معمارِ قوم وۄستاد سٕنٛدِ ناو بے بوے پوشن چھُکھ مُشکاوان علمٕچ ادبٕچ وَتھ چھُکھ ہاوان چمنس چمنس پوشن سگ دِتھ بے شک چھُکھ ژٕے قوم بناوان اڈٕکلٮ۪ن چھُکھ کتھ ہیٚچھناوان آدم چھُکھ انسان بناوان آمٮ۪ن بانن صوٗرت بخشِتھ بے شک چھُکھ ژٕے قوم بناوان انزٲنۍ سفرٕچ وَتھ چھُکھ ہاوان اڈٕ پھٔلۍ پوشن سُلہِ وٕزنٲوِتھ بے شک چھُکھ ژٕے قوم بناوان چانہِ روٚس چھُنہٕ زانٛہہ پلہِ کانٛہہ پاوان حق بیٚیہِ بٲطِل ژٕے سمجاوان اسرارِ ہستی ذہنس تٲرِتھ بے شک چھُکھ ژٕے قوم بناوان خامن خامن چھُکھ پۄختاوان گٹہِ زوٚل یِتھٕ کٔنۍ چھُکھ ژٔلراوان علمہٕ خزانن بر مٕژرٲوِتھ ژےٚ نِش قوم امانت تھاوان ژےٚ پٮ۪ٹھ بس چھُے پژھ ہاوان قومٕچ پژھ پژھ پتہٕ پتہٕ ژٔرِتھ بے شک چھُکھ ژٕے قوم بناوان رۄب چھُے بٮ۪ن روٗپن منٛز تھاوان پیغمبر کُنہِ ؤلی بناوان آدن پٮ۪ٹھ سزرٕچ وَتھ ہٲوِتھ بے شک چھُکھ ژٕے قوم بناوان شوقہٕ ذوقہٕ ژےٚ کُن زوٚن یُس تھاوان مُدعتا مقصد سُے پراوان مستقبلٕچ کٕنہٕ کٔنۍ ترٲوِتھ بے شک چھُکھ ژٕے یکساں تھاوان وتہِ سۭتۍ چھُکھ ژٕے یکساں تھاوان مٔنزِلن راہگیٖر چھُکھ واتناوان جایہِ أکسٕے پانہٕ کھۄر ٹھہرٲوِتھ بے شک چھُکھ ژٕے قوم بناوان